أما بعد، فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وقال شر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. قال الله تعالى وتبارك في القرآن المجيد: أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. واعبد ربك حتى يأتيك اليقين. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم إنا نسألك علما نافعا ورزقا طيبا وعملا متقبلا وشفاء من كل داء. اللهم إنا نسألك الهدى والتقى والعفاف والغنى. اللهم اكفني بحلالك عن حرامك واغنني بفضلك عمن سواك. اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وشفاء صدورنا. اللهم انصر الإسلام والمسلمين. اللهم انصر الإسلام والمسلمين. اللهم انصر الإسلام والمسلمين. اللهم حاسبنا حسابا يسيرا. اللهم إنك عفو كريم تحب العفو فاعف عنا. يا حي يا قيوم برحمتك أستغيث. اللهم اغفر لنا ولوالدينا. رب ارحمهما كما ربياني صغيرا. رب ارحمهما كما ربياني صغيرا. اللهم اغفر لجميع المؤمنين والمؤمنات والمسلمين والمسلمات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين. آمين يا رب العالمين. دیٖنس گٔمٕتۍ چھِ بُتھِ پھِرِ کم کم جوان خۄدایا۔ دیٖنس گٔمٕتۍ چھِ بُتھِ پھِرِ کم کم جوان خۄدایا۔ کورٮ۪ن چھُ پردٕ باسان بارے گِران خۄدایا۔ کورٮ۪ن چھُ پردٕ باسان بارے گِران خۄدایا۔ نہ نماز نہ روزٕ دٲری، کُفرس چھِ آبیٲری۔ نہ نماز نہ روزٕ دٲری، کُفرس چھِ آبیٲری۔ بٔڑۍ بٔڑۍ کران سٲری، نِکی نِکی ہیٚچھان خۄدایا۔ بٔڑۍ بٔڑۍ کران سٲری، نِکی نِکی ہیٚچھان خۄدایا۔ صُبحس رٹان مُسلمان ترٛہوَے سِپار کۄچھِ منٛز۔ صُبحس رٹان مُسلمان، ترٛہوے سپار کۄچھِ منٛز۔ ایمان روٚس چھُ افسوس، شامس شنگان خۄدایا۔ ایمان روٚس چھُ افسوس، شامس شنگان خۄدایا۔ شامس شنگان مُسلمان، ایمان کھٮ۪تھ دِلس منٛز۔ شامس شنگان مُسلمان، ایمان کھٮ۪تھ دِلس منٛز۔ صُبحس چھُ یارِ شیطان، آخر زمان خۄدایا۔ صُبحس چھُ یارِ شیطان، آخر زمان خۄدایا۔ مخمل غلاف کٔرۍ کٔرۍ تھاوان قرآن سجٲوِتھ۔ مخمل غلاف کٔرۍ کٔرۍ تھاوان قرآن سجٲوِتھ۔ اُمتس چھُ طرزِ مغرب وِردِ زبان خۄدایا۔ اُمتس چھُ طرزِ مغرب وِردِ زبان خۄدایا۔ دیٖنس غمی چھِ بُتھِ پھِری کم کم جوان خۄدایا۔ کورٮ۪ن چھُ پردٕ باسان بارِ گِران خۄدایا۔ اللہ تعالیٰ سٕنٛدۍ بے شمار حمد و ثنا، حمد و تعریف، تعریفن سزاوار حضرت رب العالمین جل شانہ جل جلالہ، بیٚیہِ سٕنٛدۍ بیش بہا درود و سلام، درود عظمت بر ذات خیر الانام حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ حدیث مبارک چھُ ترٛٮ۪ن ججن متعلق۔ رسول اللہ صلی اللہ علیہ وسلمو فرموو، اتھ زِٹھۍ ؤنۍتو، امام ؤنۍتو، قٲضۍ ؤنۍتو، ذمہٕ دار ؤنۍتو، ترٛٮ۪ن شخصن متعلق چھُ یہِ حدیث مبارک۔ رسول اللہ صلی اللہ علیہ وسلمو فرموو، گۄڈنیُک شخص فرمووُکھ، واحد فی الجنة و اثنان فی النار۔ یِمو ترٛیٚیو ججو منٛز، یِمو ترٛیٚیو زِٹھیو منٛز گژھِ اکھ جنتس، زٕ گژھن جہنمس۔ انسان گژھِ حساس آسُن، انسان گژھِ تفکر کرن وول آسُن، ہیٚچھن وول آسُن، زاننٕچ کوٗشش کرٕنۍ۔ فرمووُکھ، واحد فی الجنة و اثنان فی النار۔ یِمو ترٛیٚیو شخصو، ترٛیٚیو ججو منٛز گژھِ اکھ جنتس، زٕ گژھن جہنمس۔ اور گۄڈنیُک جج فرمووُکھ، گۄڈنیُک زیُٹھ فرمووُکھ، فاما الذی فی الجنة فرجل عرف الحق فقضی بہ۔ ییٚمۍ شخصن حق زون، حق زاننہٕ پتہٕ حقس پٮ۪ٹھ کٔرٕن عمل، حق زٲنِتھ حق مطابق دیُتُن فٲصلہٕ، اتٮ۪س آس نہٕ رشتہٕ ٹھرِ، پنُن قد ٹھرِ، پنُن عزت ٹھرِ، پنٕنۍ ہمسایہ گٔری ٹھرِ۔ کیازِ قرآن مجید چھُ فرماوان، اعدلوا ہو اقرب للتقوی۔ تقوی چھُ ییٚلہِ ژٕ عدلُک پیکر بنکھ، عدل کرن وول بنکھ۔ ادٕ امہِ ساتہٕ ژےٚ پنُن یار ٲسنی بُتھِ، دوس ٲسنی، ہمسایہِ ٲسنی، رشتہٕ دار ٲسنی، اور فرمو رسول اللہ صلی اللہ علیہ وسلمو، فَأَمَّا الَّذِي فِي الْجَنَّةِ فَرَجُلٌ عَرَفَ الْحَقَّ فَقَضَىٰ بِهِ۔ ییٚمِس نِش کانٛہہ کیس آو اننہٕ، کانٛہہ مسلہٕ آو اننہٕ، أمۍ کوٚر تحقیق، یہِ ووت امہِ کِس تہس اندر اور امہِ پتہٕ دیُتُن حق مطابق فٲصلہٕ۔ یعنی أمِس آو نہٕ کانٛہہ چیٖز بُتھِ ٹھوٚر، أمۍ کٔر پیروی قرآنٕچ، حدیثٕچ، حقٕچ۔ فرمووُکھ، یُتھ ہیوٗ شخص واتہِ جنتس۔ یعنی گۄڈٕ گژھِ انسانس علم آسُن۔ علم آسنہٕ پتہٕ چھِ اتھ علمس پٮ۪ٹھ عمل کرنٕچ ضروٗرت۔ علمہٕ مطابق عمل کرٕنۍ، علمس نہٕ نوٚٹھ پٮ۪ٹھٕ تھاوُن۔ کُنہِ ساتہٕ چھُ عزت نفس دپان، یہِ کتھ مہٕ ون، یہِ کتھ مہٕ ون۔ نہ، امہِ ساتہٕ گژھِ نفسس چھُٹی کرٕنۍ، نفسس قُلُف دیُن، نفسس توڑ کرُن، حقٕچ کتھ پننہِ زبٲنۍ ونٕنۍ۔ اور رسول اللہ صلی اللہ علیہ وسلم فرمو، دوٚیِم شخص گوٚو سُہ، وَرَجُلٌ عَرَفَ الْحَقَّ فَجَارَ فَهُوَ فِي النَّارِ۔ بیٛاکھ شخص چھُ، یہِ چھُ حق زانان، أمِس چھُ حقُک علم آسان، أمِس چھُ یہِ پتہ، یہِ گوٚو صحیح حدیث مبارک، یہِ چھُ نصِ قرآن، یہِ سورُے چھُ یہِ زانان، أمِس چھُ علم آسان۔ فرمو رسول اللہ صلی اللہ علیہ وسلمو، یہِ چھُ حق زاننہٕ باوجوٗد حقُک انکار کران، یہِ چھُنہٕ حقس مطابق پنٕنۍ زبان کھولان۔ أمِس چھُ سوال یِوان کُنہِ ساتہٕ، مولوی صٲب، اَسہِ وَن تہٕ یہِ چھا جٲیِز کِنہٕ ناجٲیِز؟ أمِس چھُ پنُن نفس ٹھوٚر یِوان، یہِ چھُ جٲیزس ناجٲیز ونان، یہِ چھُ حقس ناحق بناوان۔ یعنی اتھ چھُ وجہ آسان، علم چھُ آسان أمِس، لیکن سبب چھُ أمِس پنُن نفس، سبب چھُ أمِس پنُن عزت، سبب چھُ أمِس پنُن وقار۔ یہِ چیٖز ییٚمِس ٹھوٚر بنہِ، فرمو رسول اللہ صلی اللہ علیہ وسلمو، فہو فی النار، أمۍ بنوو پنُن ٹھکانہٕ جہنم۔ یعنی علم چھُ أمِس آسان، لیکن علمس پٮ۪ٹھ چھس نہٕ عمل آسان کینٛہہ۔ یہِ چھُ علمس مخالفت کران پتہٕ عملہِ سۭتۍ۔ میدانِ عملس اندر ؤسِتھ چھُ یہِ علمس مخالفت کران پننہِ عملہِ سۭتۍ، لیکن علم چھُ صحیح أمِس آسان، حق چھُ آسان أمۍ پرٛزنومُت، لیکن یہِ چھُ حقس مخالفت کران پننہِ عملہِ سۭتۍ۔ اور ترٛیٚیِم فرمو رسول اللہ صلی اللہ علیہ وسلم، فرمو، ورجل قضى للناس على جهل فهو في النار۔ بیٛاکھ شخص چھُ آسان، أمِس چھُنہٕ علم آسان کینٛہہ، یہِ چھُ جٲہِل آسان۔ یعنی أمِس چھُنہٕ علم آسان، یہِ چھُ جٲہِل آسان۔ اتھ جہل کِس بُنیادس پٮ۪ٹھ چھُ یہِ کتھ کران، اتھ بُنیادس پٮ۪ٹھ چھُ یہِ فتوا دِوان۔ فرمو حضرت رسول کریمن صلی اللہ علیہ وسلمن، یہِ چھُ پنُن ٹھکانہٕ بناوان جہنمس اندر۔ امی چھُ کتھ کرنہٕ خٲطرٕ، کانٛہہ عمل کرنہٕ خٲطرٕ گژھِ گۄڈٕ علم آسُن۔ ییٚلہِ علم آسہِ، تیٚلہِ چھُ عبادتس شوٗب۔ اور فرمووُکھ، یہِ ترٛیٚیِم شخص، ییٚمِس نہٕ علم چھُ آسان، لیکن یہِ چھُ آسان کٲنٛسہِ ہُنٛد ایجنٹ۔ یہِ چھُ تِم کتھٕ ونان، یِم اسلامس مُخٲلِف چھُ آسان۔ یہِ چھُ آسان استعمال شُدٕ۔ اور حدیثس اندر فرمو رسول اللہ صلی اللہ علیہ وسلمو، فرمووُکھ، یُتھ ہیوٗ انسان تہِ گژھِ جہنمس۔ امِچ چھِ ضروٗرت، انسان گژھِ علمُک متلاشی آسُن، حقُک متلاشی آسُن۔ پتہٕ گژھِ رب العالمینس زارٕ پار کرُن، رۄبا، حق زونُم، وۄنۍ دِم حقس پٮ۪ٹھ عمل کرنُک توفیق۔ آز چھِ أسۍ وٕچھان پنٕنۍ یہِ کٔشیٖر، پنٕنۍ یہِ سوسایٹی، پنُن یہِ سماج، أسۍ چھِ پریشٲنیو رٔٹمٕتۍ۔ أسۍ چھِ غمن تہٕ پریشٲنین اندر مبتلا۔ رب العالمین چھُ امی قرآن مجیدس اندر فرماوان، ومن اعرض عن ذکری فإن له معیشة ضنکا۔ قرآن مجید چھُ واضح، رب دپان، اے میانیو بندو، ییٚلہِ تُہۍ میٲنۍ نافرمٲنی کٔرِو، ییٚلہِ تُہۍ حق زاننٕچ کوٗشِش کٔرِو نہٕ، ییٚلہِ تُہۍ حقس پٮ۪ٹھ عمل کرنٕچ کوٗشِش کٔرِو نہٕ، رب العالمین فرماوان، تُہنٛز زندگی بناو بہٕ تنگ، تُہنٛز زندگی بناو بہٕ اجیرن، تُہنٛز زندگی گُزرِ فاقس اندر، محتٲجی اندر۔ حتیٰ کہ أسۍ چھِ زانان، ییٚلہِ قرآنِ مجیٖد چھُ اَمِچ وضاحت کران، رۄب دَپان، یِمے ہوت چیٖز لٔبِو نہٕ تُہۍ، رِزقٕچ تنگی ہوت لٔبِو نہٕ تُہۍ، بلکہِ لٔبِو تُہۍ زندگی منٛز۔ تۄہہِ آسِوٕ مال دولت، تُہۍ ٲسِو بٔڑِس عہدس پٮ۪ٹھ، منصبس پٮ۪ٹھ فائز، تۄہہِ آسہِ دُکان تہِ، تۄہہِ آسہِ مکان تہِ، تۄہہِ آسہِ گٲڑۍ تہِ، تۄہہِ آسہِ نکاح تہِ، تۄہہِ آسن اولاد تہِ، تۄہہِ آسہِ باغ تہِ۔ رۄب دَپان، یِم سٲری چیٖز آسنہٕ باوجوٗد آسہِ نہٕ سکوٗنٕے۔ شامن آسکھ پریشان، شامن آسکھ دپان، وۄنۍ چھم نہٕ نیندرٕے یِوان، شامن آسکھ دپان، دوا پھوٚل کھٮ۪مہٕ۔ فرماوان رب العالمین قرآنِ مجیدس اندر، فَإِنَّ لَهُ مَعِيشَةً ضَنْكَا۔ اے میانہِ بندٕ، ییٚلہِ ژٕ میانہِ ذِکرِ نِش بُتھ پھِرکھ، ییٚلہِ ژٕ میون نافرمان بنکھ، رب العالمین دپان، چٲنۍ زندگی بناو بہٕ اُجاڑ زندگی۔ ژٕ لبکھ نہٕ سکوٗن، ژٕ لبکھ نہٕ اطمینان، یُتُے یوت نہٕ کینٛہہ، ژےٚ آسی اولادس سۭتۍ اختلاف، یُتُے یوت نہٕ کینٛہہ، ژےٚ آسی پننہِ گرٕ واجنہِ سۭتۍ اختلاف گژھان، یُتُے یوت نہٕ کینٛہہ، اکہِ دۄہ آسی دُکانُک مُقدِم، بیٚیہِ دۄہ آسی مکانُک مُقدِم، بیٚیہِ دۄہ آسی سڑکہِ ہُنٛد مُقدِم۔ رب العالمین دپان، اصل وجہ چھُ، یہِ آسہِ چٲنۍ نافرمٲنی۔ اصل آسکھ ژٕ رب العالمینس نِش دوٗرن، اصل آسکھ ژٕ اسلامس نِش دوٗرن، اصل آسکھ ژٕ پیغمبر اسلام صلی اللہ علیہ وسلمس نِش دوٗرن۔ رب العالمین دپان، بہٕ تھاوتھ آوُر۔ اکہِ دۄہ آسی مکانُک مُقدِم آسان، بیٚیہِ دۄہ آسی دُکانُک مُقدِم آسان، بیٚیہِ دۄہ آسی بیرٕ مِلوَن ہُنٛد مُقدِم آسان، بیٚیہِ دۄہ آسی باغُک مُقدِم آسان، اَکہِ دۄہ آسی نیٚچوٗ ژےٚ خلاف مُقدِم کران، بیٚیہِ دۄہ آسی چٲنۍ خاندارِنۍ ژےٚ خلاف مُقدِم کران۔ بظٲہِر آسی ژےٚ دُنیہٕکۍ سٲری چیٖز میسر، ژےٚ آسی مال متاع، ژےٚ آسی دولت، ژےٚ آسی باغ، ژےٚ آسی 20 لچھن گٲڑۍ، ژےٚ آسی ژور پور مکان، ژےٚ آسی سٲرسٕے ایئر کنڈیشن روٗم۔ رۄب دپان، یہِ چھُنہٕ سکوٗن، اتھ اندر چھُنہٕ اطمینان۔ رب العالمین فرماوان، اے میانہِ بندٕ، اگر ژٕ اطمینان چھُکھ ژھانڈان، اگر ژٕ سکوٗن چھُکھ ژھانڈان، اگر ژٕ عزت چھُکھ ژھانڈان، اگر ژٕ وقار چھُکھ ژھانڈان، الا بذکر اللہ تطمئن القلوب۔ أسۍ دِمو پننِس پانس نظر، أسۍ دِمو پننِس پانس نظر، أسۍ کرو پننِس پانس احتساب۔ اما کوٚت گوٚو ماہِ رمضانُک سُہ جذبہٕ؟ ییٚلہِ ماہِ رمضانس اندر مسلمان ٲسۍ مسجدن بٔرِتھ تھاوان، انتظامیہ اوس پریشان گژھان، ہے بیاکھ پور چھُ بناوُن۔ اما کوٚت گوٚو سُہ مسلمان؟ یُس مسلمان راتھ تام اوس اکھ پارٕ دۄہس تلاوت کران، لیکن آز چھُنہٕ قرآنِ مجیدٕچ اکھ سطر تہِ پران۔ اما کوٚت گوٚو سُہ مسلمان یُس راتھ فرضس پٮ۪ٹھ اوس حٲضِر آسان، لیکن آز چھُس نہٕ پانٛژو فرضو منٛز اکھ فرض تہِ أتھۍ یِوان؟ اما کوٚت گوٚو سُہ مسلمان یُس نوٲفلن ہُنٛد راتھ تام اوس اہتمام کران، یُس صدقہٕ خٲراتُک اہتمام اوس کران، لیکن آز چھُنہٕ مسلمانس یہِ جذبہٕ نظرِ گژھان۔ آز چھُ مسلمان پنُن وقت پارکن منٛز گُزاران، آز چھُ مسلمان پنُن وقت ایکسکرشنس اندر گُزاران۔ آز چھُ مسلمان گریُک خاندار پنُن خاندان تیار کران، فلٲنۍ دۄہ نِمہو فلٲنۍ پارکہِ منٛز۔ آز چھا مسلمانس یہِ جذبہٕ؟ دپان چھُس، ول بہٕ نِمتھ، جمعہُک کرو اہتمام، یِکوٹے گژھو گاڑِ منٛز، ؤلِو سٲری بٲژ پرو آز أکسٕے جایہِ جمعہ۔ کٔمِس مسلمانس چھِ یہِ فکر؟ کٔمِس مسلمانس چھُ یہِ جذبہٕ؟ کُس مسلمان خاندار چھُ امہِ انداز؟ ییٚتہِ اگر کٲنٛسہِ مسلمان مردن پنٕنۍ گرٕ واجِنۍ تُج جمعہ دۄہ سۭتۍ، امہِ پتہٕ دوٚپنس، ول یِکوٹے پرو جمعہ فلٲنۍ مسجد اندر، مولوی لٔگِس پتہٕ، مفتی لٔگِس پتہٕ، فتوا لٔگِس دِنہٕ، ہے، یہِ کُس اسلام گوٚو؟ وۄنۍ گوٚو، ییٚلہِ پارکن منٛز یِکوٹے آسن، نہ چھُ مولوین فکر، نہ چھُ مفتین فکر۔ مولوین تہِ تمہِ ساتہٕ فکر لگان، مفتی تہِ تمہِ ساتہٕ پریشان گژھان۔ ییٚلہِ یہِ زنان مۄر مسجد أنِکھ، ییٚلہِ یہِ مٲنٛزِ رٲژ نِیَکھ، ییٚلہِ یہِ وۄرثس نِیَکھ، ییٚلہِ یہِ پارکن منٛز نِیَکھ، ییٚلہِ یہِ بدل کُنہِ ہٕنٛز زیٖنت بنٲوٕکھ، نہ کھوٗل تمہِ ساتہٕ مولوی صٲبو چونٛٹھ، نہ کھوٗل تمہِ ساتہٕ مفتی صٲبو چونٛٹھ۔ مولوی صٲبن ہٕنٛدۍ ٲس گٔے تمہِ ساتہٕ یَلہٕ، ییٚمہِ ساتہٕ یہِ مسجد کُن درٛاے، ییٚمہِ ساتہٕ یہِ مسجد درٛاے پننِس خاندارس سۭتۍ۔ مولوی صٲبو کھُلۍ تمہِ ساتہٕ چونٛٹھ، ییٚمہِ ساتہٕ یہِ دیٖنٕچ تربیت حٲصِل کرنہٕ خٲطرٕ کُنہِ ادارس اندر درٛاے۔ مسلمانو، احتسابٕچ چھِ ضروٗرت۔ رۄب دپان، ژےٚ نِش چھُ بظٲہِر سورُے، ژےٚ چھُے سورُے، مال متاع، ژےٚ چھے دولت، ژےٚ چھے شہرت، ژےٚ چھُے گٲڑۍ، ژےٚ چھُے بنگلہٕ، لیکن شامن چھُکھ پریشان آسان۔ ییٚلہِ روتل چھُ پردو تراوان، ژھٹ ژھٹ چھے لگان، ژھٹ ژھٹ چھے لگان، اگر نہٕ دوا پھوٚل موقعس پٮ۪ٹھ میلی، نِندرِ ہُنٛد دوا پھوٚل۔ لیکن اتھ برعکس چھُ بیاکھ انسان، ییٚمِس نہٕ بظٲہِر یِم چیٖز مہیا چھِ کینٛہہ، نہ چھَس گٲڑۍ، نہ چھُس بنگلہٕ، نہ چھُس باغ، یِم سٲری چیٖز چھِس نہٕ، لیکن أمِس چھِ اطمینان بخش زندگی، أمِس چھِ پُرسکوٗن زندگی۔ کیازِ؟ یہِ چھُ یتھ نسخس پٮ۪ٹھ عمل کران، الا بذکر اللہ تطمئن القلوب۔ اور رب العالمین سورہ جنس اندر فرماوان، اے میانہِ بندٕ، ییٚلہِ ژٕ میانہِ ذکرِ نِش بُتھ پھِرکھ، رۄب ونان، تیٚلہِ روز ژٕ تیار، تیٚلہِ کرتھ بہٕ سخت عذابس اندر مبتلا۔ یہِ چھُ رۄب سُنٛد فٲصلہٕ۔ رۄب دپان، اے میانہِ بندٕ، ییٚلہِ ژٕ بُتھ پھِرن وول بنکھ، ییٚلہِ نہٕ ژٕ میٲنۍ ذِکِر کرن وول بنکھ، نہ نماز، نہ تلاوت، نہ حیا، ییٚلہِ ژٕ یِمن سارنٕے چیٖزن انکار کرکھ، رۄب فرماوان، تیٚلہِ روز ژٕ تیار، بہٕ کرس عذابس اندر گرفتار۔ آز ییٚلہِ أسۍ پنُن حال چھِ وٕچھان، أسۍ ییٚلہِ پنُن حال وٕچھان، امہِ کھۄتہٕ کُس بوٚڑ عذاب؟ آز چھُ مُسلمان پریشان، دُنیٲوی اکھ آش تہٕ اُمید چھِ آسان اتھ باغہٕ ٹُکرس کُن، بار بار گژھان گریُک خاندار، اطمینان لبان پننِس پانس اندر، شاید چھُ رۄبن یٲری کٔرمٕژ۔ لیکن ییٚلہِ عصر چھُ واتان، عصرٕ پتہٕ چھُ موسمی حالات تِتھۍ گیراو کران، انسان چھُ پریشان گژھان۔ آز کتھ علاقس آسہِ اللہ تعالیٰ سُنٛد یہِ قہر، اللہ تعالیٰ سُنٛد امہِ قہرُک نزول گژھن وول؟ آز چھُو تُہۍ وٕچھان باغہٕ وٲلۍ پریشان، اکہِ سایڈٕ سکیب، دواہن ہٕنٛز بہتات کرنہٕ باوجوٗد باغہٕ وٲلۍ چھِنہٕ دوا کرنہٕ نِشی یَلہٕ گژھان۔ اکھ دوا چھُ آسان وۄنۍ مۄکلاونَے، بیٚیہِ دواہُک چھُ سنٛز کران۔ اتھ کیٛاہ وجہ چھُ؟ أسۍ چھِ نافرمان، أسۍ چھِ صرف دواہن ہٕنٛدۍ قٲیِل، أسۍ چھِ صرف باغس راتھ دۄہ دِنٕکۍ قٲیِل، لیکن پننِس وجوٗدس چھِنہٕ سنان، پننِس پانس چھِنہٕ احتساب کران۔ رب العالمین فرماوان، ییٚلہِ تُہۍ نافرمان بٔنِو، رۄب سُنٛد وعدٕ چھُ، تیٚلہِ چھُ تۄہہِ یِم دۄہ وٕچھِنۍ۔ کیازِ؟ عربیس اندر چھُ عبادت الشیطان فی مخالفت امر اللہ۔ شیطان سٕنٛز عبادت گٔے خۄداے سٕنٛز مخالفت۔ ییٚتہِ وۄنۍ کانٛہہ، نہ حظ، بہٕ کتہِ چھُس شیطانس عبادت کران؟ شیطانس گٔے عبادت کرٕنۍ یی، فرمووُکھ، فی مخالفت امر اللہ، یُس رب العالمین سٕنٛدِس حُکمس انکار کرِ، یُس فرضس انکار کرِ، أتھۍ چھِ ونان، یہِ گٔے شیطان سٕنٛز عبادت کرٕنۍ۔ بانگ بوٗزِتھ انکار کرُن نمازِ، یہِ گٔے نہٕ شیطان سُنٛد وفادٲری، بلکہِ شیطان سٕنٛز بندگی۔ شیطان سٕنٛز عبادت گٔے یِہوٚے، ییٚمہِ ساتہٕ ژٕ بانگ بوٗزِتھ چھُکھ نہٕ مسجد یِوان، ییٚمہِ ساتہٕ نہٕ ژٕ بانگ بوٗزِتھ نماز پرنہٕ خٲطرٕ چھُکھ تیار گژھان، فرمووُکھ، یِہوٚے گوٚو شیطان سٕنٛز عبادت کرٕنۍ۔ اور حدیث مبارک چھُ بیان کوٚر حضرت رسول کریمن صلی اللہ علیہ وسلمن، فرمووُکھ، ان اللہ اذا حرم شیئا، فرمووُکھ، یُس چیٖز حرام آسہِ، یُس چیٖز حرام آسہِ، حدیث مبارک چھُ، حرم ثمنہ، رسول کریمن فرموو صلی اللہ علیہ وسلمن، فرمووُکھ، امیُک پتہٕ چھُ آسان امیُک قۭمتھ تہِ حرام۔ یعنی یُس چیٖز حرام چھُ، تمیُک قۭمتھ تہِ چھُ آسان حرام۔ أسۍ چھِ پیٖرٕ وارِ ہٕنٛدۍ مُسلمان۔ پیٖرٕ وارِ منٛز اَسہِ یہِ خۄش چھُ یِوان، تہِ چھِ کران۔ اگر آز کٲنٛسہِ پوٚژھ یِیہِ، پتہٕ ژھانٛڈِ ناٹہِ پھوٚل، بنسٕے نہٕ کُنہِ۔ حتیٰ کہِ یہِ وبال چھُنہٕ اَسہِ زیادٕ، أمۍ پریشٲنی چھُنہٕ زیادٕ علاقہٕ وولمُت کینٛہہ۔ یہِ چھُ کمنٕے، یہِ پریشٲنی کمنٕے علاقن۔ تُہۍ وٕچھِو، اَسہِ کیٛاہ چھُ دیٖن زونمُت۔ تُہۍ وٕچھِو، أسۍ کَتھ چھِ دیٖن ناو کران۔ اَسہِ کیٛاہ چھُ آمُت وننہٕ؟ اَسہِ کۄس فِکِر چھِ لاحق سپدیمٕژ؟ حدیث مبارکس اندر آو وننہٕ، یُس چیٖز حرام، تمیُک قۭمتھ تہِ چھُ حرام۔ اور قرآن مجید چھُ سورہ انعامس اندر بیان کران، وَقَدْ فَصَّلَ لَكُم مَا حُرِّمَ عَلَيْكُمْ۔ رب العالمین فرماوان قرآن مجیدس اندر، مےٚ کوٚرُے ژےٚ تفصیلاً بیان، مےٚ سوٗزُے ژےٚ رہبر اعظم محمد رسول اللہ صلی اللہ علیہ وسلم، ییٚمۍ ژےٚ ہیٚچھنووُکھ حرام کیٛاہ گوٚو، حلال کیٛاہ گوٚو۔ اہن حظ، یہِ ما چھُ پننِس حدِ اختیارس اندر؟ کُنہِ دۄہ گژھِ خۄش، یہِ گوٚو حلال، کُنہِ دۄہ گژھِ خۄش، یہِ گوٚو حرام۔ رۄب دپان، مےٚ کوٚرُے ژےٚ سورُے بیان، چانہِ خٲطرٕ کیٛاہ چھُ حلال، چانہِ خٲطرٕ کیٛاہ چھُ حرام، امیُک تفصیٖل کوٚرُے ژےٚ بیان۔ حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ صحابۃ الکبار درٛاے أکِس سفرس۔ سفرس دوران مۄکلیو یِمو زادِ سفر، اور امہِ پتہٕ وٕچھ یِمو سمندر منٛز اکھ گٲڑ اکھ، یِہوٚے وٕچھُکھ ہیوٚر بٔٹھِس پٮ۪ٹھ۔ امہِ پتہٕ چھِ یہِ گٲڑ، یہِ ماز کھٮ۪وان صحابۃ الکبار واریاہن دۄہن اتھ سفرس اندر، 20 دۄہ سفر قیام کران۔ امہِ پتہٕ ییٚلہِ یِم واپس آیہِ، یِمو کوٚر عرض در خدمت رسول کریم صلی اللہ علیہ وسلم، اسہِ حظ آو یہِ واقعہ پیش۔ نبی کریم صلی اللہ علیہ وسلم فرموو، کینٛژھا چھُوا تمہِ منٛز موٗجوٗد، بہٕ تہِ کھٮ۪مہٕ ہا کینٛژھا۔ اہن حظ، یہِ ما چھُ اَسہِ پانس تام؟ اَسہِ وَیہِ نہٕ کانٛہہ چیٖز، پتہٕ دَپو حرام، اَسہِ وَیہِ کانٛہہ چیٖز، دَپو حلال۔ مُسلمانو، ضروٗرت چھِ، یہِ حرام ووٚن قرآنِ مجیدن، تتھ پٮ۪ٹھ کٔرِو محنت، تِم دُکان کٔرِو بنٛد۔ لیکن تِم دُکان چھِ سجٲومٕتۍ کٔشیٖرِ اندر۔ یُس حرام کوٚر قرآنِ مجیدن، یُس حرام کوٚر عرشہِ وٲلۍ آغن، یُس حرام کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم، شراب کوٚر حرام حضرت رسول کریمن صلی اللہ علیہ وسلم۔ وٕچھِو، یِم دُکان چھِ اَسہِ چمکٲومٕتۍ۔ اور چھِو وٕچھان، یتھ پیٖروارِ منٛز کۭتیاہ افراد چھِ تِم، کۭتیاہ جوان چھِ تِم، یِم چرس چٮ۪وان، یِم ٲفیٖنٕکۍ شِکار، یِم بدل کانٛہہ ڈرگ استعمال کران، لیکن یِم دُکان چھِنہٕ کٔشیٖرِ منٛز بنٛد گژھان کینٛہہ۔ مولوی صٲبو دوٚپ، ماز دُکان کٔرِو بنٛد۔ ہے، 3 دۄہن، 5 دۄہن غُرے ذی قعد مناوو، 2.5 دۄہ پتھ، 2.5 دۄہ برونٛہہ۔ تُہۍ وٕچھِو کٔشیٖرِ ہُنٛد حال، کینٛہہ افراد، کینٛہہ گرٕ، کینٛہہ علاقہٕ۔ تُہۍ چھو پاے، یہِ تہِ چھُ یِوان لبنہٕ۔ آز چھِنہٕ کینٛہہ مُسلمان رازما تہِ کھٮ۪وان، دسترخوان چھلان، ٹٮ۪کرِ چھلان، لیکن پتہٕ ییٚلہِ کٔشیٖرِ ہُنٛد حال وٕچھان، ہاے کاش اَسہِ یِمن چیٖزن آسہٕ ہاو سنیمٕتۍ۔ سٲنۍ جوان چھِ یتھ پیٖروارِ منٛز شراب چٮ۪وان، ٲفیٖن، فلٲنۍ چیٖز، فستٲنۍ چیٖز، سۄ پریشٲنی چھنہٕ کینٛہہ۔ لیکن کٲشرٮ۪ن دوٚپُکھ 2.5 دۄہ پتھ، 2.5 دۄہ برونٛہہ، رب العالمین کرن بیان، مےٚ کوٚرُے ژےٚ سورُے تفصیٖل بیان، مےٚ سوٗزُے ژےٚ محمد رسول اللہ صلی اللہ علیہ وسلم۔ سورہ بقرہ رب العالمین فرمان، يا أيها الذين آمنوا كلوا من طيبات ما رزقناكم۔ اے ایمان انن والیو، رب دپان، یہِ مےٚ تۄہہِ پاک سوٗزوٕ، پاک چیٖز کوٚر مےٚ عطا، رب العالمین دپان، یہِ کھیٚیِو۔ رب کران حکم کھٮ۪نُک۔ رب دپان، کھیٚیِو یہِ مےٚ تۄہہِ حلال سوٗزوٕ۔ رب العالمین دپان، یہِ تۄہہِ مےٚ پاک سوٗزوٕ، یہِ کھیٚیِو۔ ییٚلہِ کھٮ۪وان ٲسِو، پتہٕ کیٛاہ ٲسِو کران؟ واشكروا لله۔ پتہٕ ٲسۍزیو میون شُکر بجا انان۔ پتہٕ ٲسۍزیو میون شُکر بجا انان۔ ییٚتہِ چھُ شُکر اَسہِ کوٚرمُت ناو۔ پتہٕ ییٚلہِ مولوی صٲبس دپان، پران شُکر، مولوی صٲب تہِ کتہِ چھُس ونان، اہن، ژےٚ تہِ کھیوٚتھ، مےٚ تہِ کھیوٚو، یِکوٹے کیازِ؟ ژٕ تہِ پر شُکر، بہٕ تہِ پر۔ نہ، پتہٕ چھُ اجتمٲعی شُکر یِوان پرنہٕ۔ پتہٕ چھُ سُہ پران، تٔمِس چھُ آسان سۄ پنٕنۍ اکھ، یہِ حظ یہِ سۄ منتر اکھ، پتہٕ چھُ سُہ زیوٗٹھ پران أڑِس گنٹس۔ یہِ چھُنہٕ کُنہِ جایہِ لیکھِتھ۔ شُکر گوٚو الحمدللہ رب العالمین۔ مسلمانو، رب دپان، تُہۍ ٲسۍزیو پتہٕ کھٮ۪نہٕ پتہٕ شُکر پران، شُکر بجا انان، إن كنتم إياه تعبدون۔ اگر تُہۍ میٲنۍ بندٕ چھِو۔ رب دپان، اگر تُہۍ میٲنۍ بندٕ چھِو، کھٮ۪وان ٲسۍزیو تِم چیٖز یِم مےٚ تۄہہِ سوٗزوٕ حلال۔ اگر تُہۍ میٲنۍ بندٕ چھِو، فرماوان، شُکر ٲسۍزیو بجا انان۔ امہِ پتہٕ چھُ رب العالمین فرماوان قرآنِ مجیدس اندر، دپان، إنما حرم عليكم الميتة والدم ولحم الخنزير وما أهل به لغير الله۔ میانہِ بندو، وۄنۍ ونے بہٕ ژےٚ پٮ۪ٹھ کیٛاہ چھُ حرام۔ وۄنۍ یُس حرام رۄبن کوٚر، رۄب دپان، ول بہٕ ونے ژےٚ پٮ۪ٹھ کیٛاہ کوٚر مےٚ حرام۔ ژےٚ پٮ۪ٹھ کوٚر مےٚ حرام خۄد مرد، مےٚ کوٚر ژےٚ پٮ۪ٹھ حرام خوٗن، مےٚ کوٚر ژےٚ پٮ۪ٹھ حرام خنزیٖر، مےٚ کوٚر ژےٚ پٮ۪ٹھ حرام وما أهل به لغير الله۔ پتہٕ ییٚلہِ ونان، پتہٕ چھِ لیکھان کمنٹس منٛز، پروردگار کٔرتن رحم، حتیٰ کہ بہٕ چھُس نہ مفتی، نہ ونہٕ بہٕ عٲلم، بلکہ بہٕ چھُس یِمن عٲلمن نِش بوزان۔ تُہۍ وٕچھِو، أسۍ چھِ کتہِ تھس۔ اللہ تعالیٰ چھُ ونان، بہٕ ہسا ونے ژےٚ، ژےٚ پٮ۪ٹھ کیٛاہ چھُ حرام۔ یعنی یہِ حرام چھِ أسۍ پانس پٮ۪ٹھ حرام زانان۔ اور امہِ پتہٕ چھُ سورہ مائدہس اندر رب العالمین فرماوان، حرمت عليكم الميتة والدم ولحم الخنزير وما أهل لغير الله به۔ اے میانہِ بندٕ، ژےٚ پٮ۪ٹھ آو حرام کرنہٕ، سُہ گوٚو مردار، خوٗن، سورٕ سُنٛد ماز، بیٚیہِ تِم جانور یِم ذبح یِن کرنہٕ لغیر اللہ۔ اور بیٚیہِ چھُ رب العالمین فرماوان، ژےٚ پٮ۪ٹھ چھُ حرام سُہ ییٚمِس ہوٚٹ یی چِرنہٕ، یعنی ییٚمِس دم یی کرنہٕ، ہوٚٹ یی چِرنہٕ۔ رۄب دپان، یہِ تہِ چھُ ژےٚ پٮ۪ٹھ حرام۔ بیٚیہِ آو ژےٚ پٮ۪ٹھ حرام کرنہٕ ییٚمِس چوٹ لگہِ، دب لگہِ، پتہٕ مرِ دبہٕ سۭتۍ، یہِ تہِ چھُ حرام۔ بیٚیہِ فرمووُکھ، یُس ہیرٕ سیٚدِ بۄن، پتہٕ مرِ بۄن کن، فرمووُکھ، یہِ تہِ گوٚو ژےٚ پٮ۪ٹھ حرام۔ بیٚیہِ فرمووُکھ، ژےٚ پٮ۪ٹھ چھُ حرام تہِ، اگر اکھ جانور بیٚیِس جانورس ہینٛگ ٹھُکہِ، امہِ سۭتۍ مرِ، فرمووُکھ، یہِ تہِ چھُ حرام۔ بیٚیہِ فرمووُکھ، حرام چھُ ژےٚ پٮ۪ٹھ تہِ، اگر کانٛہہ دٔرِندٕ کٲنٛسہِ جانورس تھپھ دِیہِ، ذبح گژھِ نہٕ، یہِ تہِ چھُ حرام۔ اور امہِ پتہٕ چھُ رب العالمین فرمان، وما ذبح، اے میانہِ بندٕ، ژےٚ پٮ۪ٹھ چھُ تہِ تہِ حرام، یہِ ژٕ کُنہِ آستانس پٮ۪ٹھ چھُکھ ذبح کران۔ یہِ چھُ رۄب ونان، یہِ چھُ قرآن۔ وٕچھ حظ، اتھ پٮ۪ٹھ گژھِ نہٕ اسہِ کٲشِر پٲٹھۍ سۄ بوکھلاہٹ، اتھ پٮ۪ٹھ گژھِ نہٕ اسہِ سُہ جذبہٕ یُن، ییٚمہِ سۭتۍ أسۍ قرآنس مخالفت گژھو۔ رب العالمین دپان، یِم چیٖز کٔرۍ مےٚ ژےٚ پٮ۪ٹھ حرام۔ یعنی اتھ اندر چھُ یہِ تہِ، اے میانہِ بندٕ، یُس ژٕ کُنہِ آستانس پٮ۪ٹھ ذبح کرکھ، یہِ تہِ کوٚر حرام، بیان کوٚر حضرت رب العالمینن قرآنِ مجیدس اندر۔ اور مسلمانو، کۭتہن دادٮ۪ن، کۭتہن مسٲیلن، از چھُ وٕچھان تُہۍ، کۭتیاہ مسٲیل چھِ گیراو کٔرِتھ۔ کٔشیٖرِ اندر چھِ بیٛاکھ فِکِر اکھ، سُہ چھُ ییٚتہِ اپٲرمہِ مُلکُک، ناو دِتھ ونہٕ بہٕ، پٲکِستانُک۔ پٲکِستانس اندر روزن وول اکھ جٲہِل ؤنۍہوٗس، بددیانت ؤنۍہوٗس، کیازِ یُس صحابۃ الکبارن خلاف پنٕنۍ زبان کھولہِ، مسلمانس گژھِ نہٕ یہِ برداشت گژھُن کینٛہہ۔ کیازِ اسہِ فرموو رسول کریمن صلی اللہ علیہ وسلمن، اے میانیو اُمتیو، یہِ تُہۍ وُمرِ خرچٲیِو، اگر تُہۍ کوہِ احدس برابر خرچٲیِو، میٲنۍ صحابین اگر اکھ مۄٹھ یا أڑ مۄٹھ اتھ مقابل خرچٲو، أتۍ دیٖوٕ اجر زیادٕ یِمن پروردگار تُہۍ مقابل۔ اے میانیو یارو، مسلمانو، اُمتیو، اگر تُہۍ وُمرِ کٔرِو عبادت، لیکن تِمن میانٮ۪ن یارن ہُنٛد اکھ ژیوٗہ، اکھ گھنٹہٕ، اوٚڑ گھنٹہٕ مےٚ سۭتۍ گُزارُن چھُ تُہنٛزِ امہِ 100 ؤری عبادت کھۄتہٕ زیادٕ اجر تھاوان۔ اور یِمن صحابن چھُ یِوان از تنقید کرنہٕ۔ تُہۍ وٕچھِو، یِمن خلاف چھُ یِوان زبان کھولنہٕ، زبان درٲزی چھِ تیٖژ۔ اللہ تعالیٰ بچٲیِن، رب العالمین دِیِن اَسہِ حق پرنُک توفیق۔ کٔشیٖرِ اندر تہِ چھِ واریاہ واریاہ نوجوان تٔمۍ سُنٛد بوزان، کیازِ یہِ چھُ آسان، یہِ چھُ جاسوٗسی اکھ چال اکھ آسان۔ اتھ اندر چھُ آسان تِم الفاظ، گۄڈٕ چھُ ونان سُہ صحیح حدیث مبارک، پتہٕ ییٚلہِ حدیث مبارک بوٗزُتھ پھِرُتھ ژےٚ مٲل پنُن أمِس کُن، پتہٕ چھُ أتھۍ اندر ونان معاویہ رضی اللہ تعالیٰ عنہس خلاف، حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہس خلاف، حضرت ابو بکر صدیق رضی اللہ تعالیٰ عنہس خلاف۔ قرآن مجیدن ووٚن یِمن متعلق سیوٚد۔ قرآن چھُ، نصِ قرآن چھُ، فَإِنْ آمَنُوا بمثل ما آمنتم به فقد اهتدوا۔ رب العالمین فرماوان، اے میانیو بندو، اگر تُہۍ کامیٲبی چھِو یژھان، کامرٲنی چھِو یژھان، تیٚلہِ پٔرِو یِہٕنٛز سیٖرتِ مُبارک، یہِ عملٲیِو، یہِ اپنٲیِو۔ یِم ٲسِو وفادار اسلامٕکۍ، یِم ٲسۍ وفادار محمد رسول اللہ صلی اللہ علیہ وسلم سٕنٛدۍ۔ یُس مےٚ پٔتمِس جمعہس اندر ونیاو، یُس مےٚ جمعہس اندر ونیاو، ییٚلہِ شخص آو، وٕچھِو محبت، قرآن مجیدن ووٚن، "قل ان کنتم تحبون اللہ فاتبعونی یحببکم اللہ۔" شخص آو در خدمت رسول اللہ صلی اللہ علیہ وسلم۔ صحابۃ الکبار ٲسۍ اکثر بیشتر یِمن مجلسن اندر بیہوان۔ وۄنۍ اگر نہٕ کٲنٛسہِ موقعہٕ میلہِ ہا، اکھ بوے اوس کارٕبارس نیران، بیٛاکھ اوس مجلس اندر بیہوان، پتہٕ اوس شامن تٔمِس ونان، "از ووٚن یہِ رسول اکرم صلی اللہ علیہ وسلمن۔" تِم ٲسۍ نہٕ یِم مضموٗن، یِم ٹاپک، یعنی بوزنَے روزان کینٛہہ۔ صحابۃ الکبارن اوس پٔزۍ پٲٹھۍ ساروٕے کھۄتہٕ زیادٕ ٹوٹھ حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ حدیث مبارک چھُ، یہِ شخص آو رسول کریم صلی اللہ علیہ وسلمس نِش، امہِ پتہٕ وُچھُکھ أمۍ سٕنٛدۍ حالات۔ کُنہِ ساتہٕ چھُ رویہِ پٮ۪ٹھ کٲنٛسہِ ہٕنٛز کِتاب انسان پران، ییٚمِس سۭتۍ وۄتھان بیہوان آسہِ۔ فرمٲنس، "گوٚبرا، جگرا، یارا، ژٕ وَن تہٕ مےٚ، مےٚ چھُنہٕ ژٕ باسان آز ٹھیٖک، صحت چھُیا ٹھیٖک؟ ژٕ اوسُکھ ہشاش بشاش آسان، ژٕ چھُکھ آز کمزور یِوان باسنہٕ، اتھ کیٛاہ وجہ؟" یہِ لوٚگ وننہِ، "یا رسول اللہ صلی اللہ علیہ وسلم، بہٕ حض ونہو پنٕنۍ پریشٲنی، بہٕ حض ونہو پنٕنۍ پریشٲنی۔" سُہ گوٚو، "انک لأحب الی من نفسی"، مےٚ حض چھُکھ ژٕ پننہِ کھۄتہٕ زیادٕ ٹوٹھ یا رسول اللہ صلی اللہ علیہ وسلم۔ مسلمانس گژھِ ایمان آسُن، اسہِ گژھِ ساروٕے کھۄتہٕ زیادٕ ٹوٹھ آسُن امام الانبیاء محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ لوٚگ وننہِ، "انک لأحب الی من نفسی وأحب الی من اہلی وأحب الی من ولدی۔" معنی گوٚو، عظمت والہِ پیغمبر صلی اللہ علیہ وسلم، مےٚ حض چھُکھ ژٕ پننہِ زُو کھۄتہٕ زیادٕ ٹوٹھ، مےٚ حض چھُکھ ژٕ پننہِ عیالہٕ کھۄتہٕ ٹوٹھ، مےٚ حض چھُکھ ژٕ مٲلِس ماجہِ ہٕنٛدِ کھۄتہٕ ٹوٹھ، مےٚ حض چھُکھ پننہِ دولت کھۄتہٕ ٹوٹھ، مےٚ حض چھُکھ پننہِ عزت کھۄتہٕ ٹوٹھ، یا رسول اللہ صلی اللہ علیہ وسلم۔ اسہِ تہِ گژھِ آسُن ساروٕے کھۄتہٕ زیادٕ ٹوٹھ رویہِ زٔمیٖنَس پٮ۪ٹھ محمد عربی صلی اللہ علیہ وسلم۔ پتہٕ وٕچھو پننِس ایٖمانَس ییٚلہِ أسۍ کہوٹ لاگان، اَتہِ چھِ أسۍ کمزور نیران۔ یعنی اَسہِ گژھِ ساروٕے کھۄتہٕ زیادٕ ٹوٹھ آسُن محمد عربی صلی اللہ علیہ وسلم۔ أمۍ صاحبن تہِ ووٚن یی، دوٚپُن، اے عظمت والہِ پیغمبر صلی اللہ علیہ وسلم، فرموو، "وأحب الی من اہلی وأحب الی من ولدی۔" نہ حض، مےٚ چھُکھ مٲلِس ماجہِ ہٕنٛدِ کھۄتہٕ ٹوٹھ، مےٚ چھُکھ پننیو اولادو کھۄتہٕ ٹوٹھ، نہ حض، مےٚ چھُکھ پننہِ زُو کھۄتہٕ تہِ ٹوٹھ، یا رسول اللہ صلی اللہ علیہ وسلم۔ مسلمانو، امہِ پتہٕ لوٚگ یہِ وننہِ رسول کریم صلی اللہ علیہ وسلمس، "انی لأکون فی البیت"، یا رسول اللہ صلی اللہ علیہ وسلم، نہ حض، ییٚلہِ بہٕ کُنہِ ساتہٕ چھُس پننِس عیالس اندر آسان، یا رسول اللہ، ییٚلہِ بہٕ پننِس گرس اندر چھُس آسان، مےٚ چھُ مول موج آسان برونٛہہ کَنہِ، مےٚ چھُ پنُن عیال آسان برونٛہہ کَنہِ، مےٚ چھُ سورُے پانس برونٛہہ کَنہِ آسان، یا رسول اللہ صلی اللہ علیہ وسلم۔ مول موج چھُم برونٛہہ کَنہِ آسان، اولاد چھُم برونٛہہ کَنہِ آسان، گرٕ واجِنۍ چھَم برونٛہہ کَنہِ آسان، پننِس گرس اندر چھُس آسان، یا رسول اللہ صلی اللہ علیہ وسلم۔ فاذکرک، مےٚ حض چھُو تُہۍ یِوان یاد، یا رسول اللہ صلی اللہ علیہ وسلم۔ بہٕ حض چھُسن مول موج أتھی ترٛاوان، بہٕ چھُسن پنُن عیال أتھی ترٛاوان۔ مےٚ نہ حض چھے پتہٕ عیالٕچ فِکِر روزان، مےٚ نہ حض چھے مٲلِس ماجہِ ہٕنٛز فِکِر روزان۔ ییٚلہِ مےٚ تُہۍ چھُو پٮ۪وان یاد، یا رسول اللہ صلی اللہ علیہ وسلم، نہ حض بہٕ چھُس پننِس عیالس اندر آسان، نہ حض بہٕ چھُس پننِس گرس اندر آسان، مےٚ حض چھُے مول موج آسان پانس برونٛہہ کَنہِ، مےٚ حض چھُے پنُن عیال آسان برونٛہہ کَنہِ، بہٕ چھُس آسان خوشی سان، لیکن مےٚ چھُ اچانک پٮ۪وان یاد تُہۍ، یا رسول اللہ صلی اللہ علیہ وسلم۔ بہٕ حض چھُسن پنُن عیال أتی ترٛاوان، بہٕ حض چھُسن پنُن مول موج أتھی ترٛاوان، بہٕ حض چھُس یِوان لاران لاران تُہنٛدِس خدمتس اندر۔ پتہٕ ییٚلہِ چٲنِس رویہِ مُبارکس چھُس نظر ترٛاوان، مےٚ حض چھِ ہم تہٕ غم ژلان یا رسول اللہ صلی اللہ علیہ وسلم۔ مےٚ حض چھے پریشٲنی ژلان، مےٚ حض چھُ اطمینان میلان، مےٚ حض چھُ سکوٗن میلان، لیکن مےٚ چھُ تیٚلہِ میلان ییٚلہِ بہٕ تُہنٛدِس رویہِ مُبارکس چھُس نظر ترٛاوان یا رسول اللہ صلی اللہ علیہ وسلم۔ لیکن پریشان حض چھُس ییٚمۍ چیٖزن کوٚرمُت یا رسول اللہ۔ پریشان چھُس ییٚمۍ چیٖزن کوٚرمُت یا رسول اللہ صلی اللہ علیہ وسلم۔ وَإِذَا ذَكَرْتُ مَوْتِي وَمَوْتَكَ۔ لیکن از حض پیوم پنُن موت یاد، از حض پیوم چون موت یاد یا رسول اللہ صلی اللہ علیہ وسلم۔ نہ حض، یہِ موت کرِ نہ ژےٚ تہٕ مےٚ جُدا، یہِ موت چھُنہ مٲلِس کران جُدا اولادس نِش۔ نہ حض، یہِ موت چھُنہ دۄن بٲژن جُدا کران۔ نہ حض، یہِ موت چھُنہ کٕمن خانہٕ مالٮ۪ن جُدا کران یا رسول اللہ صلی اللہ علیہ وسلم۔ وۄنۍ حض چھُس بہٕ پریشان امہِ موٗجوٗب یا رسول اللہ صلی اللہ علیہ وسلم، یُس تُہۍ میانہِ رویِچ کِتاب چھِو وٕچھان، یُس تُہۍ میون روے مغموم چھِو وٕچھان، بہٕ نہ حض چھُس غریٖبی موٗجوٗب ودان، بہٕ نہ حض چھُس غریٖبی مغموم کوٚرمُت، کم آسنن مغموم کوٚرمُت، دُکان نہٕ آسنن مغموم کوٚرمُت، مکان نہٕ آسنن مغموم کوٚرمُت۔ مےٚ نہ حض چھےٚ یہِ پریشٲنی یا رسول اللہ صلی اللہ علیہ وسلم، پریشٲنی چھم یہِ چیٖز، وَإِذَا ذَكَرْتُ مَوْتِي وَمَوْتَكَ۔ دوٚپُن، موت حض پیوم یاد یا رسول اللہ، چون موت تہٕ پنُن موت، یُس موت ژےٚ تہٕ مےٚ جُدا کرِ یا رسول اللہ صلی اللہ علیہ وسلم۔ نہ حض، ییٚتہِ چھُس یِوان، ییٚلہِ تُہنٛز یاد چھم پٮ۪وان، بہٕ چھُس یِوان، تُہۍ چھِو آسان حجرہ عائشہس اندر، تُہۍ چھِو آسان مسجد نبویس اندر، بہٕ حض چھُس چٲنِس رویہِ مُبارکس نظر ترٛاوان تہٕ اطمینان چھُ میلان، سکوٗن چھُ میلان۔ لیکن ییٚلہِ موت کرِ جُدا یا رسول اللہ صلی اللہ علیہ وسلم، اذا دخلت الجنة رفعت مع النبیین۔ اہن حض، تُہۍ چھِو نبیَن ہٕنٛدۍ سردار، اہن حض، تُہۍ ٲسِو اعلیٰ مقامس تہٕ مرتبس پٮ۪ٹھ یا رسول اللہ صلی اللہ علیہ وسلم۔ وَإِن دَخَلْتُ الْجَنَّةَ خَشِيتُ أَن لَا أَرَاكَ۔ اہن حض، اگر وۄنۍ بہٕ تہِ ژاس جنتس، مےٚ کِتھ کٔنۍ گژھِ تتہِ ژےٚ سۭتۍ ملاقات یا رسول اللہ صلی اللہ علیہ وسلم؟ پروردگارا، اسہِ چھُنہٕ وُچھمُت محمد عربی صلی اللہ علیہ وسلم۔ یِمو اوس وُچھمُت، یِم ٲسۍ امی بار بار یِوان، یِم ٲسۍ دپان، اے عظمت والہِ پیغمبر صلی اللہ علیہ وسلم، یہِ موت کرِ جُدا اور مرنہٕ پتہٕ چھُ بیٚیہِ زِندٕ گژھُن، تُہُنٛد مقام آسہِ اعلیٰ۔ اہن حض، اگر أسۍ تہِ جنتس دٲخل گٔے، اے عرشہِ والہِ آگہٕ، أسۍ چھِ ژےٚ سوال کران، اسہِ کِتھ کٔنۍ کرو تتہِ ملاقات؟ صحابۃ الکبار ٲسۍ امی پریشان آسان، تِم ٲسۍ یِہوٚے چیٖز، امی پریشٲنی ٲسۍ تِم کمزور کٔرمٕتۍ۔ یا رسول اللہ صلی اللہ علیہ وسلم، تِم ٲسۍ نا رویہِ مُبارک وٕچھان، تِم ٲسۍ نا امہِ رویہِ مُبارکٕچ زیارت کران۔ اتھ رویہِ مُبارکس یُس نظر اوس تراوان، اکھ آو کٲفر، یِہوٚے آو سفیٖر بٔنِتھ۔ یہِ سوٗز کٲفرو سفیٖر بٔنِتھ، دوٚپٮ۪س، ژےٚ چھے صلٲحیت، ژٕ چھُکھ کتھ کرن وول، ژٕ چھُے تمیٖز، ژےٚ چھُے طریٖق، نیر ژٕے کر بحث مُبٲحثہٕ، ژٕے کر کتھ، ژٕے کر شرٲیِط طے۔ ییٚلہِ یہِ آو، أمۍ ترٲو رویہِ مُبارکس نظر، أمۍ ترٲو نوے رویہِ مُبارکس نظر۔ دوٚپُن، مےٚ وَن حض، اسلام کیٛاہ چھُ؟ أمۍ کوٚر اعلان، اشہد ان لا الہ الا اللہ واشہد ان محمدا عبدہ ورسولہ۔ یِم ٲسۍ وٕچھان اتھ رویہِ مُبارکس، یِم ٲسۍ تھلہِ تھلہِ اتھ رویہِ مُبارکس وٕچھان۔ یِمن اوس سکوٗن یِوان، یِمن اوس اطمینان یِوان، یِمن اوس محبت، اور یِم ٲسۍ یِوان، یِمن اوس نہٕ زیادٕ وقت لگان کینٛہہ۔ لیکن أسۍ اُمتی، اسہِ چھُنہٕ وٕچھمُت محمد عربی صلی اللہ علیہ وسلم۔ رب العالمین، أسۍ چھِ زارٕ پار کران، رۄبا، اسہِ چھُنہٕ وٕچھمُت، رۄبا، اسہِ چھُ بوٗزمُت۔ أسۍ چھِ سیرت چہِ کِتاب پران، أسۍ چھِ قرآن مجید پران۔ رب العالمین، اسہِ تہِ چھُ شوق ذوق۔ رب العالمین، أسۍ تہِ چھِ یی زٲنِتھ یِوان چٲنِس دربارس اندر۔ رب العالمین، اکھ گوٚو، اسہِ کرنایکھ محشرس اندر ملاقات، زیارت رسول کریم صلی اللہ علیہ وسلم۔ رب العالمین، بیٚیہِ تھاو تہٕ منت۔ رۄبا، اسہِ تھاو تہٕ منت۔ رۄبا، اَسہِ تھاو تہٕ مِنت، اَسہِ کرناو تہٕ خوابس منٛز زیارت حضرت رسول کریم صلی اللہ علیہ وسلم۔ پروردگارا، یتھ سٲنِس دٔدمٕتِس معاشرس یی ہا بامُن۔ رۄبا، أسۍ چھِ پژھِ، أسۍ چھِ لژھِ، أسۍ چھِ کمزور۔ رۄبا، اَسہِ چھُنہٕ کٕہٕنۍ وقار تہٕ عزت۔ رب العالمیٖنہ، أسۍ چھِ زارٕ پار کران چانہِ دربار۔ رب العالمیٖنہ، اَسہِ تھٲوزِ مِنت محشر کِس میدانس اندر، اَسہِ کرنٲوزِ ملاقات۔ رۄبا، اَسہِ تھٲوزِ تِمن خۄش قسمتن اندر۔ رۄبا، یِمن حوض کوثرس پٮ۪ٹھ تریش دی حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ کیٛاہ گژھی کم اے خدائے عالمین، کیٛاہ گژھی کم اے خدائے عالمین، ہاوتم روئے رسول نازنین، ہاوتم روئے رسول نازنین۔ چھُم اَکُے بس ای تمنا اے نہاں، چھُم اَکُے بس ای تمنا اے نہاں، روبرو وٕچھن نبی دو جہاں، روبرو وٕچھن نبی دو جہاں۔ بوزتم کیٛاہ، بوزتم یا ربنا، بوزتم کیٛاہ، بوزتم یا ربنا، ہاوتم روئے رسول والضحیٰ۔ پروردگارا، أسۍ چھِ کمزور عملہِ کِنۍ، وۄنۍ گوٚو اُمتی چھِ أسۍ رسول کریم صلی اللہ علیہ وسلم۔ پروردگارا، اَسہِ چھے نہٕ عمل، اَسہِ چھَنہٕ پٔزۍ پٲٹھۍ تِم چشمہٕ، اَسہِ چھُنہٕ سُہ کردار۔ وۄنۍ گوٚو اے رحمت والہِ آغ، کیٛاہ گژھِ چٲنِس قۄدرتس کم؟ پروردگارا، اَسہِ تہِ تھٲوزِ تِمن خۄش قسمتن اندر، یِمن حوض کوثرس پٮ۪ٹھ آسہِ پرٛاران، پتہٕ آسہِ تریش چاوان پننہِ دستِ مبارکہٕ سۭتۍ محمد رسول اللہ صلی اللہ علیہ وسلم۔ پروردگارا، اَسہِ تہِ کٔرزِ تِمنٕے اندر شُمار۔ پروردگارا، سانٮ۪ن حالن پٮ۪ٹھ کر رحم، سانٮ۪ن عیالن پٮ۪ٹھ کر رحم۔ رۄبا، سٲنۍ گۄناہ کاس، رۄبا، سانٮ۪ن گۄناہن کر مغفرت۔ وآخر دعوانا أن الحمد لله رب العالمين.